السلام علیکم بچو۔ تۄہہِ آسہِ نہٕ کِہیٖنۍ پَے کہِ یُس أسۍ غذا کھٮ۪وان چھِ، اَتھ کیٛاہ چھِ سٲنِس جسمَس منٛز گژھان۔ تہٕ آز یَژھو أسۍ زانُن کہِ یُس ہسا یہِ غذا أسۍ کھٮ۪وان چھِ، یہِ کِتھ کٔنۍ چھُ سٲنِس جسمَس منٛز ہضم گژھان، تہٕ اَتھ کیٛاہ چھُ پَتہٕ لاسٹَس گژھان۔ چوٗنٛکہِ سون جسم چھُ اَکھ، یہِ چھُ نیٹ ؤرٕک آف گٕلینڈٕس تہٕ بیٚیہِ آرگَنَن ہُنٛد بَنیومُت۔ اَتھ منٛز چھِ واریاہ گٕلینڈ تہٕ آرگَن، تہٕ یِموٕے آرگَنو مٔنٛزۍ چھُ یہِ أنٛدرٕ یہِ غذا پَکان، تہٕ یِمَے گٕلینڈ چھِ اَسہِ أنٛدرٕ پَتہٕ اَتھ غذاہَس ہضم کَرنَس منٛز ضوٚرَتھ لَگان۔ تہٕ ییٚمہِ لیسنہٕ کِس ٲخرَس تہٕ پٮ۪ٹھ یا یہِ لیکچَر بوٗزِتھ لَگہِ تۄہہِ پَے کہِ یہِ ڈایجسٹِو سِسٹَم یُس چھُ، یہِ کیٛاہ گوٚو، یا تۄہہِ لَگہِ پَے کہِ ایلِمٮ۪نٛٹرٛی کٮ۪نال کیٛاہ گٔے، اَمِکۍ پارٹٕس کیٛاہ چھِ، یا ڈایجیشَن کِتھ کٔنۍ چھِ گژھان ڈِفرَنٛٹ پارٹَن منٛز، یا ڈایجیشَن کِتھ کٔنۍ چھِ اینِمٕلزَن منٛز گژھان، کینٛہَن اینِمٕلزَن منٛز یا کینٛہَن لۄکٹٮ۪ن جاندارَن منٛز، یِم واریاہ لۄکٕٹۍ مایکراسکوپِک چھِ آسان۔ غذہُک چھُو تۄہہِ پَیی، یُس غذا چھُ، یہِ ہسا چھُ کَمپٕلیکٕس، یہِ چھُ اَکھ کَمپٕلیکٕس آسان، آسان چھُ واریاہ، تہٕ یہِ چھُ آسان واریاہَن چیٖزَن ہُنٛد بَنیومُت۔ مِثال پٲٹھۍ، کاربوہایڈریٹٕس چھِ آسان، پرٛوٹیٖنٕز چھِ آسان، فیٹٕس چھِ آسان۔ تہٕ یہِ غذا یُس أسۍ کھٮ۪وان چھِ، یہِ چھُ ضروٗری، چوٗنٛکہِ یہِ چھُ آسان کَمپٕلیکٕس، یہِ مالیکیوٗل اَکھ، کَمپونَنٛٹ آسان، یہِ چھُ پٮ۪وان پھٕٹراوُن گۄڈٕ سٲنِس جسمَس، اَتھ پٮ۪وان سِمپٕل سَبسٹَنٕس بَناوٕنۍ، لۄکٕٹۍ لۄکٕٹۍ مالیکیوٗلٕز پٮ۪وان بَناوٕنۍ۔ تہٕ یہِ پھٕٹرٲیِتھ چھُ سون جسم پَتہٕ تِمَن أنٛدرٕ یوٗٹِلایز کَران۔ تہٕ اَتھ چھِ وَنان ڈایجیشَن، یعنی break down of complex components of food into simpler substances، اَتھ چھِ وَنان ڈایجیشَن۔ تہٕ یُس یہِ ڈایجیشَن چھُ آسان، یہِ ڈایجیشَن یَپٲرۍ سانہِ جسمَس منٛز یَپٲرۍ یہِ ڈایجیشَن گژھان چھُ، اَتھ یِم آرگَنٕز یِم اَتھ منٛز اِنوالو چھِ گژھان، اَتھ سٲرسٕے چھِ وَنان ایلِمٮ۪نٛٹرٛی کَنال یا چھِ وَنان ڈایجسٹِو ٹرٛیک، یَپٲرۍ یہِ غذا پَکان چھُ۔ اَتھ چھِ واریاہ حِصہٕ، مِثال پٲٹھۍ گۄڈٕنیُک چھُ buccal cavity, esophagus, stomach, small intestines, large intestines تہٕ ٲخرَس پٮ۪ٹھ چھُس اینَس۔ یِم چھِ پارٹٕس آف ڈایجسٹِو سِسٹَم یا ایلِمٮ۪نٛٹرٛی کَنال۔ تہٕ یُس یہِ غذا اَسہِ آسان چھُ، یُس أسۍ غذا کھٮ۪وان چھِ، یہِ غذا چھُ آسان، ییٚلہِ یہِ ہضم چھُ پٮ۪وان، ییٚلہِ یہِ اَتھ چھِ گژھان دۄیہِ طریٖقہٕ چھِ یہِ ڈایجسٹ گژھان۔ اَکھ گٔے میکنِکَل ڈایجیشَن، بیٛاکھ گٔے کیٚمِکَل ڈایجیشَن۔ میکنِکَل ڈایجیشَن چھُ سٹاٹ، یعنی یُس أسۍ اگر ٲسہٕ پٮ۪ٹھ کَرو سٹاٹ، ٲسَے منٛز چھِ گژھان سٹاٹ میکنِکَل ڈایجیشَن۔ میکنِکَل ڈایجیشنَس منٛز کیٛاہ چھُ گژھان؟ میکنِکَل ڈایجیشنَس منٛز چھِ یہِ گۄڈٕ أسۍ ژاپان، یِتھ پٲٹھۍ أسۍ چٔرٕن چھِ کَران، یعنی دَنٛدو سۭتۍ چھِ ژاپان، اَتھ چھِ ژاپ دِوان، یہِ چھُ پھٕٹان، یہِ چھُ أتی گژھان لۄکٹٮ۪ن، یہِ چھُ گژھان، یہِ چھُ واریاہ پیسٹ ہیوٗ اَتھ بَنان ٲسَے منٛز۔ اَمہِ پَتہٕ چھِ، اَتھ وَنو أسۍ میکنِکَل ڈایجیشن۔ اَمہِ پَتہٕ چھُ سٲنِس ٲسَس منٛز یُتھُے اَسہِ یہِ غذا ترٛوو، اَتہِ چھِ سانِس ٲسَس منٛز سیلِوری گٕلینڈ پٮ۪ٹھ اَکھ اٮ۪نزایم، یعنی سیلایوا پٮ۪وان، تھۄکھ پٮ۪وان تَتھ منٛز، سُہ چھُ اَتھ چینج کَران۔ سِمپٕل شُگر یِم آسان چھِ، تِمَن سٹارچَن چھِ سِمپٕل شُگرَن منٛز چینج کَران۔ تہٕ گژھان چھُ اَتہِ یہِ ڈایجیشن أتی سٹاٹ۔ گوٚو، یہِ گٔے، یُس یہِ ڈایجیشن چھِ آسان، یہِ چھِ یِوان، اَتھ منٛز چھِ مالیکیوٗلٕز چوٗنٛکہِ بَنان اَسہِ، لۄکٕٹۍ لۄکٕٹۍ مالیکیوٗلٕز بَنان، اَتھ چھِ وَنان، یہِ ہسا گٔے کیٚمِکَل ڈایجیشن یَتھ أسۍ وَنان چھِ۔ یُس وۄنۍ أسۍ یہِ غذا کھٮ۪وان چھِ ٲسہٕ کِنۍ، اَتھ پرٛاسٮ۪س چھِ وَنان اِنجیشن، یعنی غذا اَندَر نیُن، ژاپُن، اَتھ سۭتۍ چھِ تھۄکھ وغیرہ رَلان، ژاپُن تہٕ والُن بۄن، اَتھ چھِ وَنان اِنجیشن۔ زٮ۪و چھِ اَسہِ مدد کران اَتھ غذاہَس بۄن والنَس منٛز۔ اَمہِ پَتہٕ چھُ دوٚیمہِ پارٹہٕ کِنۍ أکۍ نالہِ مٔنٛزۍ یہِ وَسان، اَتھ چھِ وَنان فُڈ پایِپ، یا چھِ وَنان اَتھ اِسوفیگَس۔ تہٕ اَمہِ کہِ وال یِم اَتھ آسان چھِ، تَمہِ کہِ موٗمٮ۪نٛٹ سۭتۍ چھِ غذا بۄن وَسان، واتان چھُ أکِس، یُس اَتھ بۄنِم بیٛاکھ حِصہٕ چھُ آسان، سُہ چھُ اَکھ یوٗ شیپٕڈ اَکھ ٹیوٗب آسان، اَکھ ٹھیلہٕ ہیوٗ آسان۔ تَتھ چھِ وَنان سٹامَک۔ چوٗنٛکہِ سٹامَک چھِ آسان واریاہ ٹَف، واریاہ دٔرۍ وال، تہٕ أنٛدرِم، یُس یہِ وال چھُ آسان، اَتھ منٛز چھُ گژھان ہایڈرٛوکلورِک ایسِڈ رِلیٖز۔ یہِ ہایڈرٛوکلورِک ایسِڈ چھُ رَلان سٲنِس اَتھ غذاہَس سۭتۍ، یُس یہِ اَتھ غذاہَس منٛز چھِ گۄڈٕنٮ۪تھٕے پرٛوٹیٖنٕز کَران ڈایجسٹ۔ تہٕ پرٛوٹیٖن ییٚلہِ ڈایجسٹ گٔے، اَتھ چھِ بَنان اَمینو ایسِڈٕس، بَنان چھِ اَتھ سِمپٕلَر مالیکیوٗلٕز۔ تہٕ چوٗنٛکہِ ہایڈرٛوکلورِک ایسِڈ چھُ واریاہ تیز ایسِڈ، سٲنِس میادَس چھِ آسان أنٛدٕرۍ کِنۍ اَکھ لاینِنٛگ میوٗکَسٕچ، سُہ میوٗکَس چھُ اَتھ بَچاوان ہایڈرٛوکلورِک۔ چوٗنٛکہِ یُس یہِ ہایڈرٛوکلورِک ایسِڈ چھُ آسان، یہِ چھُ واریاہ تیز آسان۔ یُس یہِ میوٗکَس چھُ آسان، یہِ چھُ اَتھ بَچاوان ییٚمہِ نِش، ایسِڈِک ییٚمہِ اِفیکٹ نِش بَچاوان۔ یُس یہِ لاینِنٛگ آف میوٗکَس چھُ آسان، یہِ چھُ پرٛوٹیکٹ کَران سٲنِس سٹامَکس۔ چوٗنٛکہِ وۄنۍ یُس یہِ غذا بَنیٛاو، یہِ چھُ آسان واریاہ زٲویُل گوٚمُت، واریاہ آب ہیوٗ گوٚمُت، اَتھ چھِ وَنان وۄنۍ چایم۔ یہِ چھُ آسان سیمی فلیوٗڈ ماز بَنیومُت، یہِ چھُ پارشَل آسان گوٚمُت ڈایجسٹ، کینٛہہ چیٖز چھِ آسان اَتھ منٛز ڈایجسٹ گژھنَے۔ اَمہِ پَتہٕ چھُ یہِ غذا پَکان برٛونٛہہ کُن۔ سٲنِس ساروی کھۄتہٕ بوٚڑ یُس ڈایجسٹ سِسٹَمُک تان چھُ، تَتھ چھِ وَنان سُمال اِنٹسٹاینٕز۔ یہِ چھُ لانٛگیسٹ، 7.5 میٖٹر چھُ یہِ زیوٗٹھ آسان۔ اَتھ منٛز چھُ واتان یہِ غذا، تہٕ یہِ چھُ واریاہ اَکھ زیوٗٹھ اَکھ نیٹ ؤرٕک آسان۔ یہِ چھُ واریاہ پارٹٕس آف نیوٗٹرَنٹٕس، یعنی یہِ چھُ واریاہ جسمٕکۍ یِم۔ اِنٹسٹاینَن منٛز ییٚلہِ یہِ غذا واتان چھُ، اَتہِ چھِ واریاہ چیٖز اَتہِ تہِ ہضم گژھان۔ مےٚ ووٚن تۄہہِ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ پارٹ سانہِ جسمُک تہٕ لانٛگیسٹ تہِ۔ اَتھ چھِ سۭتۍ سۭتۍ کینٛہہ گٕلینڈٕس آسان، لِوَر چھُ، پینکریاز چھُ۔ لِورٕ پٮ۪ٹھ چھُ اَکھ جوٗس گژھان سِکریٖٹ، تَتھ چھِ وَنان بایِل، سُہ چھُ گژھان گال بلیڈَس منٛز سٹور، سُہ چھُ کَران ڈایجَسٹ فیٹٕس۔ پینکریاز یُس چھُ آسان، اَمہِ منٛز چھِ نیران پینکریاٹِک جوٗس، یہِ چھُ کَران برٛیک ڈاوُن کاربوہایڈریٹٕس یا کینٛہہ واریاہ شُگٲرٕس آسان روٗدۍمٕتۍ تِمَن۔ گوٚو، اَسہِ چھُ وۄنۍ لاسٹَس گژھان کٲم، اَسہِ چھِ اِنٹَسٹاینَل جوٗس یِم چھِ آسان، یِم چھِ کاربوہایڈریٹٕس سِمپٕل شُگرَن منٛز، سَچ ایز گلوکوز، فیٹٕس، تہٕ فیٹسَن چھِ کَران فیٹی ایسِڈَن منٛز، تہٕ فیٹی ایسِڈ اینڈ گلسرول، تہٕ پروٹیٖن چھِ بَناوان ایماینو ایسِڈ۔ گوٚو اِنٹَسٹاینَل جوٗس چھُ break down carbohydrates into simple sugars such as glucose, fats into fatty acid and glycerol and proteins into amino acids۔ یِم چھِ سِمپٕل مالیکیوٗلٕز اَتھ منٛز ہضم گٔژھِتھ پَکان برٛونٛہہ کُن۔ تہٕ اَتہِ چھِ یِم ایبزارب گژھان خوٗنَس منٛز۔ اَتھ چھِ وَنان ایبزاربشن۔ یہِ چھِ خوٗنَس سۭتۍ، خوٗن چٮ۪ن رَگَن منٛز گژھان یہِ ایبزارب، اَتھ چھِ وَنان ایبزاربشن۔ چوٗنٛکہِ سٲنِس جسمَس منٛز، سٲنِس اِنٹَسٹاینَن منٛز چھِ آسان فِنٛگَر لایِک پروجَکشَنٕز، اوٚنٛگجَن ہی کینٛہہ سٹرکچَر، تِمَن چھِ وَنان وِلَے۔ یہِ چھِ أنٛدرِم سایڈٕ آسان وِلَے لایِک سٹرکچٲرٕس۔ یِم چھِ سرفیس ایریا پرٛووایڈ کَران غذاہَس، تاکہِ یہِ ایبزارب کَرنہٕ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ چھِ ایبزارب کٔرِتھ یِوان یہِ ٹرٛانَسپورٹ کَرنہٕ سیلَن تامَتھ، تاکہِ تَتہِ یی استعمال کَرنہٕ۔ اَتھ چھِ وَنان ایسِمِلیشَن۔ ہُہ گٔے ایبزاربشن، یہِ گٔے ایسِمِلیشَن۔ تہٕ ایسِمِلیشَن چھِ گژھان کہِ یِم سمال مالیکیوٗلٕز یِم گژھن ایبزارب تہٕ پَتہٕ گژھن یِم سیلَن منٛز، تَتہِ بَنَن یِم کَمپلیکٕس مالیکیوٗلٕز، یِم اَسہِ اٮ۪نَرجی وغیرہ دِوان چھِ، تہٕ پَتہٕ چھِ أسۍ سٲنِس جسمَس منٛز وِیر اینڈ ٹِیر کَران۔ تہٕ یہِ غذا چھُ پَتہٕ برٛونٛہہ کُن پَکان، یہِ چھُ گژھان لارٕج اِنٹَسٹاینَن منٛز۔ لارٕج اِنٹَسٹاینَس یُس چھُ، لارٕج اِنٹَسٹاینَس چھِ اَمہِ منٛز واٹَر کَران ایبزارب، سُہ واٹَر چھُ گژھان سانہِ باڈی منٛز، یُس واٹَر اَسہِ پَتہٕ یوٗٹِلایز چھِ سٲنۍ باڈی کَران۔ تہٕ یُس یہِ باقی ویسٹ روٗد اَتھ پَتھ کُن، یُس نہٕ اَسہِ ضوٚرَتھ چھُ کِہیٖنۍ، یہِ چھُ پَکان برٛونٛہہ کُن، واتان چھِ لاسٹ پارٹ آف اِنٹَسٹاین، تَتھ چھِ وَنان ریکٹَم۔ تَتہِ چھِ یہِ سٹور روزان، اَمہِ پَتہٕ چھِ اینَس یُس چھُ، اَمہِ پَتہٕ بیٛاکھ پارٹ، تَمہِ کِنۍ چھُ گژھان نٮ۪بَر رِموٗو۔ اَتھ چھِ وَنان اِلِمنیشَن، یُس یہِ گژھان چھُ undigested food from the body is called egestion، اَتھ چھِ وَنان اِجیشَن۔ تہٕ یِتھ کٔنۍ چھِ، اگر تُہۍ وٕچھِو، تۄہہِ آسیو وٕچھمٕژ گاو یُس آسان چھِ کَو، سُہ چھِ گاسہٕ آسان ژاپان تِژھ پٲرۍ تہِ یِژھ پٲرۍ سُہ بِہِتھ آسہِ۔ اَصٕل کیٛاہ چھِ گژھان، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ درٛوٚمسُن۔ اَصٕل کیٛاہ چھِ گژھان، یِژھ پٲرۍ یہِ گاسہٕ کھٮ۪وان چھِ، یہِ چھِ اَتھ سٹور کَران پنٛنِس سٹامَک کِس گۄڈٕنِکِس پارٹَس منٛز، تَتھ چھِ وَنان ریوٗمٮ۪ن۔ تہٕ ریوٗمٮ۪ن پَتہٕ یُتھُے یہِ بِہِتھ آسان چھِ، یہِ چھِ گاسہٕ کھالان واپَس اِن کَڈٕس، یعنی یہِ چھِ اَتھ کھالان بیٚیہِ میٚچو میٚچو واپَس، یِمَن کَڈ چھِ وَنان۔ پَتہٕ چھُس ٲسَس منٛز نَیہِ سَرٕ ژاپ دِوان۔ اَتھ پرٛاسٮ۪س چھِ وَنان ریوٗمِنیشَن، تہٕ یِمَن چھِ وَنان ریوٗمِنٮ۪نٛٹٕس۔ تہٕ یِتھَے کٔنۍ تِم ریوٗمِنٮ۪نٛٹٕس یِم چھِ آسان، یِم چھِ پَنُن غذا دُبارٕ واپَس کھٲلِتھ، ژٲپِتھ پَتہٕ بیٚیہِ میادَس منٛز نِوان، پَتہٕ تَتھ فٔردَر ڈایجَسشَن خٲطرٕ۔ یِتھَے کٔنۍ وٕچھِو تُہۍ اَکھ ڈایجَسشَن یُس ایموبا چھِ اَکھ مایکروسکوپِک آرگَنِزم آسان، یہِ چھُ آسان عام پٲٹھۍ پونٛڈَن منٛز چھُ آسان یا لیکَن منٛز چھُ آسان، آبی، یعنی آبہٕ دۄبَن منٛز وغیرہ چھُ آسان۔ ایموبا چھُ اَکھ مایکروسکوپِک سٹرکچَر اَکھ، یہِ چھُ، یِژھ پٲرۍ یہِ چھُ آبَس منٛز آسان، یِژھ پٲرۍ أمِس نزدیٖک کانٛہہ فُڈ پارٹِکَل یا کانٛہہ لۄکُٹ مایکرو آرگَنِزم یی پانَس کھۄتہٕ لۄکُٹ، یہِ چھُ تَس نزدیٖک، أمِس چھُ آسان أنٛدۍ أنٛدۍ مٮ۪مبرین منٛز باغ نیوٗکلِیَس، بیٚیہِ چھِ أمِس أنٛدرٕ آسان کینٛہہ ویکیوٗل، سیٚل، یُس عام سیٚل چھِ آسان تِتھَے کٔنۍ۔ اگر کینٛہہ فُڈ پارٹِکَل أمِس نزدیٖک یِیہِ، یہِ چھِ پَنٕنۍ باڈی موٗمٮ۪نٛٹ کَرناوان، شیپ تِژھٕے بَناوان، تَتھ پُزِشَن منٛز اَنان۔ یہِ چھِ پَنٕنۍ، أمِس چھِ آسان یِم فِنٛگَر لایِک پرٛوجَکشَنٕز، یعنی اوٚنٛگجَن ہی یِم چیٖز، یِمَن چھِ وَنان سیٖڈوپوڈیا۔ یِم سیٖڈوپوڈیا برونٛٹھ کٔڑِتھ تَتھ فُڈ پانَس اَندَر نِوان تہٕ پَتہٕ أکِس فُڈ ویکیوٗلَس منٛز چینٛج کٔرِتھ جِسمَس اَندَر اَنان۔ تہٕ تَتہِ چھِ أمِس پٮ۪ٹھ یہِ کیٛاہ چھِ وَنان، کینٛہہ کیٚمِکَلٕز وغیرہ، ڈایجَسٹِو کیٚمِکَلٕز تٔمِس پٮ۪ٹھ کَران۔ تَتہِ چھِ تَتھ فُڈ پارٹِکَلٕز، سُہ چھُ گژھان أنٛدرٕ ڈایجَسٹ تہٕ ویسٹ مِٹیٖریَلٕز چھُ ایٚکسکرٛیٖٹ کَران نٮ۪بَر۔ یِتھ کٔنۍ چھُ ڈایجَسشَن ایموبیاہَس منٛز تہِ گژھان، سیم ایز یِتھ کٔنۍ کیٚمِکَلٕز سٲنِس منٛز چھِ، اِنسانَس منٛز چھِ اٮ۪پلاے گژھان۔ تہٕ تُہۍ ہیٚکِو یِمَن سوالَن ہٕنٛدۍ بَڑٕ جواب اَصٕل پٲٹھۍ دِتھ، تۄہہِ لَجہِ یِم کَتھٕ سارے پَے۔ تہٕ اگر أسۍ سَمری وٕچھو، اَسہِ کیٛاہ ہیوٚچھ وۄنۍ یوٚتامَتھ؟ اَسہِ ہیوٚچھ، یہِ کَرو أسۍ سَمرایز کَرو أسۍ یہِ کہِ breakdown of complex components of food into simpler substance is called digestion۔ یعنی کَمپلیکٕس کَمپاوُنٛڈ برٛیک ڈاوُن گژھان، تَتھ چھِ وَنان سِمپٕل، تَتھ چھِ وَنان ڈایجَسشَن۔ اٮ۪لِمٮ۪نٛٹری کَنالَس منٛز چھِ بکل کیوِٹی آسان، فُڈ پایپ آسان، اِسوفیگَس آسان، stomach, small intestines, large intestines and anus، یِم گٔے پارٹٕس آف اٮ۪لِمٮ۪نٛٹری کَنال۔ یہِ تہِ لوٚگوُ تۄہہِ پَے تہٕ ڈایگرٛام تہِ وٕچھِو تۄہہِ تَمِچ۔ Digestion of carbohydrates like starch begins in buccal cavity، starch گژھان ٲسَس منٛز، buccal cavity۔ Digestion of proteins, starch starts in the stomach، proteins گژھان سٹامَکَس منٛز، بایِل چھِ گژھان سِکریٖٹ لِورٕ پٮ۪ٹھ، پٮ۪نکریاٹِک جوٗس چھِ گژھان پٮ۪نکریاز منٛز، and the digestive juice from the intestinal wall completes the digestion of all components of the small intestines۔ تہٕ یِتھَے کٔنۍ یُس پٮ۪نکریاٹِک جوٗس یُس آسان، یِتھَے کٔنۍ یُس بایِل یُس سِکریٖٹ کَران چھِ لِوَر یا پٮ۪نکریاٹِک جوٗس یُس سِکریٖٹ چھِ کَران پٮ۪نکریاز، یہِ چھِ ڈایجَسٹِو جوٗسِز لاسٹ گژھان سٲنِس جِسمَس پٮ۪ٹھ اٮ۪پلاے تہٕ یہِ چھِ کَران کَمپٕلیٖٹ ڈایجَشَن، ساروِیَن چیٖزَن ہٕنٛز گژھان أتی کَمپٕلیٖٹ۔ اَمہِ پَتہٕ چھِ اِنٹَسٹاینَل وال تَتھ ایبزارب کَران، پَتہٕ چھِ تَتھ ایسِملیشَن گژھان تہٕ سُہ چھُ پَتہٕ یوٗٹِلایز سٲنِس جِسمَس منٛز گژھان۔ تہٕ یُس اَمہِ پَتہٕ ایبزاربشَن، یُس سَبسٹَنس چھِ ٹرٛانَسپوٹ گژھان different parts of the body، واریاہ جِسمہٕ کٮ۪ن الگ الگ حِصَن تامَتھ۔ واٹَر یعنی آب تہٕ سالٹٕس چھِ ایبزارب گژھان تہٕ اَنڈایجسٹڈ فوٗڈ چھِ گژھان لارٕج اِنٹَسٹاین کُن۔ تہٕ اَنڈایجسٹڈ فوٗڈ چھُ گژھان ایٚکسپیل سانہِ جِسمہٕ نٮ۪بر through anus in the form of faeces۔ تہٕ گرٛیزِنٛگ اینِمٕلٕز یعنی یِم گاسہٕ کھٮ۪وان چھِ اینِمٕلٕز، یِم گرٛیز چھِ کَران، لگ بگ گاو چھِ، بفلو چھِ، ڈِیَر چھِ، تِمَن چھِ وَنان روٗمِنٮ۪نٛٹٕس۔ تِم چھِ جلدی جلدی گاسہٕ کھٮ۪وان، پَتہٕ چھِ والان جِسمہٕ روٗمِنَس منٛز والان، میادٕ کِس گۄڈٕنِکِس منٛز، پَتہٕ چھِ واپَس کٔرِتھ دُبارٕ چِو کَران۔ ایموبیا چھُ فوڈ پارٹِکَلٕز کَران کٲم، پَنٕنۍ فالٕس فیٖٹ، یِمَن چھِ فالٕس فیٖٹ یا سیٖڈوپوڈیا، تَتھ چھِ وَنان فالٕس فیٖٹ تہِ بیٛاکھ ناو۔ تہٕ تَمہِ سۭتۍ چھِ کَران سُہ فوڈ تَتھ رَٹان، پَتہٕ چھِ کَران تَتھ ڈایجَسٹ۔